لا تقوم الساعة حتى يجعل كتاب الله آراء. تيتس كالس گژھن قیامت قائم کی تيتس كالس ن الله پاک سن کتاب قرآن مقدس ای آر ٹھہراؤنا. سے کیا گو نہیں کتاب اللہ سے کر لوگ تیت معاملہ اس سے جڑی تم سو چھ رچ نظر یہ گھس قیامت برہ یہ اک نشانی کہ کتاب اللہ باس باعث آر کتاب اللہ کم حیثیت باس باعث آر پڑھنے کے اعتبار کہ یہ قرآن پاک پڑھن آسن تم آسن رچ نظر پڑھنے کے اعتبار یہ پڑھنا آسن تم تشن رچ نظر اتھے پاٹھ یہ گو قرآن پاکن الفاظن ہند معاملہ قرآن پاک یہ تفسیر آسن بوزن یہ بوزن آسن تم تن رچ نظر وچن کی بلکہ پت وات اوت تہ زمان یہ قرآن پاک مطابق زندگی آسن گزاران تم دپان یہ پرانے زمانک اور ات خلاف زندگی گزارن ستی تم گئی ماڈرن کیا ماڈرن ہمیں کیا دپان گئی بنیاد پرست اور یہ نشانی بالکل آج کن حدس تین سانے گھرن من تو سانے زندگی من موجود یہ نشانی بیان کرت کیا اس مقصد امت تھی گھسو کتاب اللہ سی معاملہ کریں بلکہ ان اللہ یرفع بہاد الکتاب اقواما یہ کتاب اللہ سے اللہ پاکن تہند ہدایت سامان سوزمت ام سی دیو اللہ تعالیٰ تھی رفعت و منزلت تھزر تو بجر یہ رٹزون سینس ستن یہ ان زون پنہ زندگی من یزون پرن یزون پرنا یزو باقین تین واتنا سلم بار بار کرو بیان تھی کرزو نی چیز کی کہ کتاب اللہ سے کرو تھی بے وفائی حق یہ چیز کہ معافی دیزو یل پن پان سنان اس باسے عجیب یہ الفاظ بوجھ باسان اس من یہ چیز کیس کتاب اللہ پڑھن والے نچ نظر وچن لیکن پانس شکر سن پوز چاہیے اگر کتاب اللہ سیوت باعزت کتاب سے باسن تھی باعث آر چھ باسن کی کتاب اللہ پڑھن کتاب اللہ بوزن کتاب اللہ یہ سا یہ سمجھن کتاب اللہ اس پہ عمل کریں تیل کیا سانین خاندان ہند حال تیل کیا چانین تو میان بچن ہند حال یہ پانس پرس مے نزدیک سے چیز کمپیئر کرنے خاطر آ گئی عصری علوم بیا گئی کتاب اللہ یعنی دنیاوی علوم بیک طرف کس کتاب اللہ بس بہ کر کمپیئر یہ مے شر اللہ پاکن گھر سوز مے نن بن جگر کھنٹ بچن ہن شکل مز یا لڑکن ہن شکل مز مے کس چیز سے تین خاطر چوز کرم پسند کرمت اور پزی اکھ گو پسند کر مے دلس دماغ مینس دل دماغس مز کیا چیز تین خاطر دنیاوی علوم بہتر کن تین خاطر یہ کتاب اللہ بہتر ٹھیک کن تین خاطر دشوے بہتر یعنی کمپیئر کرن مطلب گو دپان کتاب اللہ رٹن تم آئی کہ دنیا کیا کرو دنیا علوم ترو نظر انداز کر نہیں لیکن اس سوچن کہ اس میں دنیاوی علوم سی تیت ونکینس جڑت تھمت پن پان تیوت تھو پن پان جڑت اولاد تھمت جڑت اسی کتاب اللہ اس نظر انداز پزی چھت اہمیت صحیح غلط وچ یہ سمجھو اس گھر اصل پہ سمجھو پنس پانس پرسن یہ کنسی ون مجھ پنس پانس پرسن بہت پنس شرین ست کر اللہ کی قسم سے رب سندس دربار مز ات کت کیا دن پگہ اصل پہ اوترس بہت اک جمعہ جذبات من اب دے آج تھو قابو دے آج کیا سو تیزی ات وو تیز یار دل جذبات اگر پانچ کمی کوت لیکن انسان سوچن اس میں برہ کم مزم یہ گھس نا کمی کوت روزن کیا جل نا کمی کوت سو مان تہ اخرت ذخیر مان تہ اخرت ذخیر تھی سوچو یہ چیز یہ گھر بچ گویا کہ اس کیا گھس کریں اس گھس دنیاوی علوم دین تم بالکل تم ضرورت مسلمان گھس آ ہر مدانس مز اور بہت دنیاوی علوم پڑھن ول تہ ماشاء اللہ رچ کام کر پڑھنا ول تہ دنیاوی علوم تم تہ رچ کام کر سن معاشرس من آسا یمس نا پور علم سہ بس اوقات نفرت چیز بیان کریں دین کس ناوس پہ حالانکہ تہ صحیح کی لیکن ہچن انسان جوانی مز چیز کوتاہی گھسان مثلاً یہ
دنیاوی علوم پرناون ول ٹیچرز پروفیسورز ایتھے پر لیکچرز کم چیز آسن کیا کیا ناو چیم پرناون یم چیم یم چیم قومک محسن یم چن نفرتن لایق کی ایتھ پر بس اوقات کا انسان چھ پر نفرت پرت کن جو چھ صحیح تہ غلط اس من چھ نہ صحیح تہ غلط بولن والن من چھ صحیح تہ غلط اعمالن من چھ کمی کوتہی کین چھ کمال کی اعمال کی چھ کمی کوتہی بوزن والن من چھ تاجر ایتھے پچن پرناون والے منز تہ ہسن کیا زن کمی ہے لیکن عمومی اعتبار چھ خیر از تہ الحمدللہ بروز بچے سری تتی گسن تیار پت کت تت کت اس تیار گس کم کم اہل اللہ درائی از تہ الحمدللہ تم پرناون وے یم بچن زبردست رت پٹ کیار کرتن با اخلاق تعلیم چھ دیون رت ذہن بناو ذہن سازش تتی بن بے کت چھ بن ان از مولس مچ کت چس پرس کین چس اگر تہندیو شریو مز کان رت اخلاق حامل چھ سو کت چھ تمس اہن حظ سکوٗلس منٛز چھِس نہ میلان اگر حظ چھِ کٲنٛسہِ مول چھُ ڈیوٹی مول چھُ تجارتس سۭتۍ مول چھُ گرچن کامہِ سۭتۍ ٲخری تربیت چھِ لبٲنی کُنہِ جایہِ پیوٚم زِمنن یاد أسۍ دِمو پننٮ۪ن شُرٮ۪ن تعلیٖم اور پننٮ۪ن شُرٮ۪ن ونو أسۍ یہِ تعلیٖم حٲصِل کٔرِو اتھ بنٲیزیو تُہۍ نیت اصل پٲٹھۍ گورٕ پٮ۪ٹھے کہِ تُہۍ ہسا پٔرِو یِم دُنیٲوی علوم پتہٕ یُس تُہۍ امہِ علوم کہِ ذٔریعہِ تُہۍ کانٛہہ چیٖز حٲصِل کٔرِو دُنیاہس منٛز کانٛہہ مقام مرتبہٕ عہدٕ مال دولت تُہۍ کٔرِو نیت یتھ سٲرسٕے پرنس أسۍ کرو پگہہ خدمت خلق کیٛاہ کرو شُرٮ۪ن ہُنٛد یہِ پرناوُن تہِ بنہِ عبادت لیکِن ہُہ سوال چھُ بیٚیہِ پننہِ جایہِ یہِ گوٚو کلیر قۄرانِ پاکس سۭتۍ کیٛاہ معاملہٕ کرو چلو یہِ پرنوو أسۍ پرٛیفرنس کتھ گژھِ آسٕنۍ مسلمانس سُہ چھُس بہٕ سمجھاوان لیکِن ییٚلہِ أسۍ دِوان چھِ پننٮ۪ن زندگی یَن نظر شاید چھُنہٕ تہِ معاملہٕ اِلا ماشاء اللہ آسان نہٕ کینٛہہ اِلا ماشاء اللہ آسان نہٕ کینٛہہ ورنہ گوٚژھ نہٕ کُنہِ گَرُک بَچہٕ آسُن قۄرانِ پاکہِ علمہِ یہِ تعلیٖم نِش محروٗم کٕہٕنۍ نہٕ ییٚتٮ۪ن سُہ مطلب دیٖنی یہِ دُنیٲوی علوم کۭتیٛاہ تہِ ماشاء اللہ کۭژاہ تہِ ڈِگری کٔرِنۍ ماشاء اللہ لیکِن قۄرانِ پاک پَرنَے گوٚژھ نہٕ روزُن قۄرانِ پاکٕچ تِلاوت قۄرانِ پاکہٕ مُطابِق عقیٖد قۄرانِ پاکہٕ مُطابِقَن فہم قۄرانِ پاک مُطابِق تٔمۍ سُنٛد شعوٗر تہٕ ذہن یہِ گوٚژھ بَنُن ضروٗر یِژھے برابر فرمو قیامتٕچ نِشٲنی چھِ کہِ کِتاب اللہ سی آر سَمجھنہٕ اور بیٛاکھ اَکھ چیٖز تہِ چھُ کینٛژَن جایَن تَتھ چھُ پَنٕنۍ تَتھ تہِ چھُ سونٛچُن أسۍ ما چھِ تِمَن منٛز علاما تہٕ طلبا یِم چھِ قۄرانِ پاکٕکۍ خٲدِم سٲری علماہَن ہُنٛد طبقہٕ اور طلبا یِم کیٛاہ چھِ اگر یِمَن مُتعلِق کٲنٛسہِ اِنسانَس آو نہ دِلَس اَندَر ذرا برابر أسۍ سَمجھو أمِس بدنصیٖب سٕنٛدۍ ذٔریعہِ چھِ قیامتٕچ علامت پوٗرٕ کیٛازِ یہِ چھِ سَمجھان یِمَن لوٗکَن باسے آر یِم زَن اَتھ قۄرانِ پاکِس خدمتَس منٛز یہِ چھُ سونٛچُن یہِ چھُ سونٛچُن اَسہِ نہ حظ چھِ قۄرانِ پاک قٲبلہِ عزت و احترام اور یِہٕنٛزَن لُکَن یِم اَتھ سۭتۍ وابستہٕ آسَن یِم تِہٕنٛزٕ نیت چھُ خۄدایَس تہٕ تِمَن درمیان لیکِن أسۍ چھِکھ ظٲہِرَن وٕچھان کینٛہہ لُکھ چھِ قۄرانِ پاکٕچ خدمت کَران اَسہِ پَزِ تِہُنٛد اِکرام و احترام کَتھ منٛز تھاوُن چلو یہِ گوٚو زیوٗٹھ یہِ کَتہِ مۄکلہِ تیٚلہِ نمبر اَکھ فرمو قیامَن نِشٲنی و یکوٗن الاسلام غریبا اور یُس اِسلام چھُ یہِ ہسا بَنہِ اجنبی اجنبی کیٛاہ مۄختصر اگر تشریح کَرہوس فرموُکھ بدا الاسلام غریبا اِسلام ییٚلہِ شروٗع گوٚو سُہ اوس اجنبی یعنی پرزناونٕے اوسُس نہٕ کانٛہہ ٹوٹلی نہٕ کِہیٖنۍ کٕہٕنۍ اوسُس نہٕ نالمَتھی رَٹان سیٖنَس سۭتۍ اوس نہٕ کٕہٕنۍ لگ غرض دِژ ٲس نہٕ اِجازتھٕے دِوان بٔلکہِ ٲسۍ مَدِ مُقابل کھڑا گژھان کَتھ اِسلامَس فرموُکھ یی گژھِ بیٚیہِ یہِ واتہِ بیٚیہِ تَمی آیہِ کہِ اِسلام یِتھ پٲٹھۍ شُروٗعَس منٛز کَمو روٚٹ واریاہو کَمو اَکثرو مونُے نہٕ یِہوے واتہِ بیٚیہِ ٲخیٖرَس منٛز اَنجام اِسلامٕکۍ آسہِ قیامتٕچ نِشٲنی کہِ اِسلامَس سۭتۍ آسن تعلُق کَمنٕے زیادٕ کیٛاہ کَرن زیادَن آسہِ نہٕ اِسلامَس سۭتۍ تعلُق اِسلیے یِم حالات چھِ لَگو اَسہِ چھُ وٕچھُن کیٛاہ چھُ وٕچھُن کہِ بہٕ کَتھ حَدَس تانۍ چھُس اِسلامَس سۭتۍ تعلُق تھاوان میون عیال کَمہِ آیہِ چھُ اِسلامَس سۭتۍ تعلُق تھاوان یہِ چھا رسمی کہِ یہِ چھُ پَزی دِلَس منٛز دِماغَس منٛز اَسہِ اِسلامُک تعلُق یہِ گژھِ نہٕ رسمی چیٖزَن ہُنٛد آسُن کیٚنٛہہ بیا ٲٹھِ دۄہ یِمو أسۍ نٮ۪ماز پَرنہِ دوٚپُکھ چھِ اِسلامَس سۭتۍ تعلُق نہیں بھائی سونٛچُن گژھِ یہِ اِسلامُک کَم تعلُق اَسہِ اگر أسۍ پانٛژَن نٮ۪مازَن پٮ۪ٹھ کھڑا چھِنہٕ گژھان صرف جُمعہ یوت چھِ پَران اَمہِ مطلب کیٛاہ گوٚو یہِ چھِ اِسلامُک تعلُق اَسہِ کَم تُہۍ چھِو سَمجھ یِوان اجنبی پَنُن یِتھَے پٲٹھۍ ہَسا بَنہِ بیٚیہِ اِسلام اجنبی اَتھ چھُ سونٛچُن اجنبی گوٚژھ نہٕ سانٮ۪ن گَرَن تہٕ سانٮ۪ن زِندگِیَن سانٮ۪ن معاشرَتَس منٛز سٲنِس دُکاندٲری تِجارتَس منٛز سٲنِس مُلازمَتَس منٛز یہِ گوٚژھ نہٕ اجنبی بَنُن کیٚنٛہہ سیوٚد گژھِ تَرُن فِکرِ ییٚمِس اِنسان سٕنٛز زِندگی منٛز کیٛاہ چھُ اِسلام رضیتُ بِاللہِ رَبا و بِل اِسلامِ دیٖنا یہِ چھِ ہر صُبحس أسۍ تہِ اعتراف کَران شامَس تہِ اَسہِ آمُت دِنہٕ بَیو ٲسۍزیو وَنان ترٛیٚیہِ ترٛےٚ پھِرِ ٲسۍزیو بٔلکہِ وَنان
وبر اسلام دینا مش اسلام زندگی ہند لائن اختیار کرمز ات پچس برز یہ گس پتہ نظری یہ گس ملازم آسن مسلمان بن تھے یہ گس آسن کرسی پہ مسلمان یعنی یہ گس نا تم حرکات کرن کی یم زن اسلام اس خلاف بہرحال یہ فرموک دیں حتى تبدو الشحناء بين الناس فرما حتى کہ یہ ہسا گس پتہ لوکن من گس عام نفرت بغض کینا زبردست گس لوکن من گس عام کس چیز بغض حسد کینا نفرت مختصر ونوس کہ نبی علیہ السلام سے مبارک ارشادن من یہ چیز لیکن سن اگر اس خبر کیا تھی کرو مختصر فرمو عام گس نفرت علما سمجھاو تم چ اسن زبنیاد بس بنیاد اسن نفرت کیا گس عام دپن یہ ہسا تعلقات ہسا آسن مفاداتن ہے تعلقات ایسے مفاداتن ہے مفاداتن اور دنیا اور نمبر ز دنیا طلبی خاطر آسن تعلقات خود غرضی آسی دیم آسی دنیا یتن یتن ام سن غرض پکان آسن تمن تمن سی روزی ٹھیک کیا فرمو اللہ اکبر بس اوقات چھ ورنہ انسان اگر ام ارشادات بوزنی انسان تیل انسان کمرس من بہت پنس پان نا ودان کوتا پتہ آسان کل چٹان پانس مے ست کیا گھن لیکن نبی علیہ السلام فرمو کہ بھائی یہ گیس عام کیا گیس عام نفرت گیس عام ہے اتھے پہ بغض گیس عام عناد گیس عام فرمو کہ وجہ کیا چھ وجہ چھ یتن تائی تھی تو مے کنس نش پن غرض آس حاصل توتان مے سہ یار یتن مے آن ثور آسان زین آسان سہ کیا گو میون سہ گو زبردست قشر الفاظ کی وف پہن تم ہوں ون ورنہ چھ قریبی رشتہ دار کس یمس نش مین دنیا روپیہ دہ چھ پکان سہ کیا گو مے قریبی یار یہ دکاندار اس سودا نوان کسٹمر کی کسٹمر آسان فرینڈ لسٹس خاندر آس گڈ گئی دعوت تمن کیاز ارے مفادات مفادات اتھ لسٹس مجھ بیا لائن تسان تمن چھوئیں پرسان وجہ مفادات اس پانس آسان رشتس مل کنس تمن چھ پرسان یم نش مفادات آ تی فرمو یل مفادات ختم گھن یتن آن ثور ملن یت کس بنیاد پہ تعلق اس ختم گھن نتیج کیا درو اے اب ہو جائے گا بوگس شروع ون گھس اناد ون کیا گھس ون گھن نفرت شروع فرمو یہ گھس ام مطلب کیا گو لکن اس تعلق گڑے صحیح کیم اس مفاداتن ہند تعلق تھی سمجھ یہ حضرت مفتی فیض الوی صاحب رحمۃ اللہ علیہ فرماون فرماون اس مدرس والو تھی دنیاک لکن آن ونان اخلاص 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 تھو اخلاص تھو تھی تیل پن مدرس کورو قیم سخ ونان اخلاص خداس منگ منگ لیکن ات مدرس لر اگر بیا مدرس پیو قریبس من گو بی تھاٹک امی تھاٹک اگر بیا مدرس پیو کت مسل اتن چھ مدرس اگر اتی یتن اس بیا مدرس پی اتی فرمانس ون چھ تھی امتحان اخلاصس ون وچھو ات مدرسہ ست کیا معاملہ اس تہد اوتان چھ اخلاص ہاون شپین کن مدرسن ست چھ ہاون اخلاص کولگام کن ست کیا چھ ہاون اسلام آباد کن دویم ازلان ست لیکن اگر تھی مدرسہ نزدیک پانچن ہتن میٹر من بیا مدرس پیو تہدی تھاٹک ون ام تہد اخلاص اس حضرت مصطفیٰ فرمان تی ون تعلقات یتان آسن تو توتان دپان ہتا یہ مے یار تس کیا تار لیکن یہ مفادات مکلن تمہ پہ فرمو یہ ہسا گھس امہ لوگ تعلقات بنیاد چھو صحیح تھی تھی گھن تعلقات بنیاد آن صرف کہند خطر اللہ پاک سند خطر یہ فرمائیں وحتا یقبض العلم اور یہ ہسا کلامت قیامت نشانی علم یہ تلنا کیا تلنا علم یہ تلنا فرموک علم کت پہ یہ تلنا تی فرموک بیکی جی فرموک اللہ تعالیٰ تلے علم علما ہن تلت علما وتن کم علما وتن یل علما وتن پڑھن ول تم پڑھن ول کم کم علما اہن حظ بیے کس پیر یل تم وت کتاب کتاب ما علم علم کس چیز علم سہ انسان ہن زندگی مز آو پورمت سمجھمت آکن تائیں واتن کتابن مجھ خبر کوتا کھن کھولانی یہ کس علم علم تات ون یم سی انسانس فائدہ بلا فرموک علمان ہن علما تلہ رب ذوالجلال یل علمان تلہ ٹھیک اگر بیے روزن پتہ پتہ علما بنا یہ کت گو علم تلن اللہ پاک تلہ علما ہن مطلب علما دہ ساس کن جائیں
اللہ پاکن تل ساس لیکن پت کن گو نو ساس تیار نو ساس تیار یہ گو علامات تلن نہیں سہ کیا گو علامات تلن یم پڑھن اسم علام اس تمل وت نا پت کن چھ نو کھیپ تیار یہ یہ گو علامان وتن تھی چھو ترم فکر کیا علامان وتن کیا گو کش پہ یمن علامات چھ تم وت لیکن پت کن چھن بیاک جماعت تیار گسن پت کن چھن بیاک جماعت تیار یہ فرمو کس قیامت یہ اورچ بڑ مصیبت اور پہ فرمو مختلف روایتن اندر لکن چنچہ ضرورت اہن حظ لکن مسائل معلوم کرنی ضرورت دینچ ضرورت ویل علامات تلک اللہ پاکن تل نئی چھ تیار گھن ون زٹ بنا ون کم بنو ات کھزن ناصر حسن جو حالا لک ہسا کر تلین ون بنا تمن سردار تمن بنا سردار پریت کن موقع پریت کن جی مدرسن من بنا تمن زٹھ مسجدن من بنا تمن اوقاف ادارن من بنا دینی ادارن من تمن ذمہ دار حکومتی سطحس پہ بنا تمن اتھے پہ فوصلہ کرنے کی حیثیت آسن وکالات جج صاحبان تم یمن من علم تلک نا یہ پک لکن ضرورت ون دکو پکن یہ اور ائمہ امام حضرات بنا لہٰذا یہ بنے ویم تم ناواقف یہ جحالہ لفظ عربی یک یہ اسر پہ ونان جاہل وق پہ آسان ہے ناواقف لکن ان بنا ذمہ دار سردار فرمو فصیلو لہٰذا یہ پرسن ون لک آج فوصلہ کرن ولس گھن فوصلہ کرنے فوصلہ کرن مفتی صب قز صب بلکہ کر سین مطلب یت سن سوسائٹی من واحن جائن کر اوقاف تہ فوصلہ چھنا کرن فرمو لہٰذا یہ گھن نش یہ نش ضرورت یہ پن لڑائی جھگڑ گو دونوں تناز گو یہ گھن من فصیلو فرمو یہ ہسا پرسن ان ون فافتو بھی گرے علم اور خوفا ووفا کہین چنانچ ان باسو اس بنو زٹھ یہ ہسا دن فتوا یعنی دن مسلہ سال بغیر علم فضلو وزلو فضلو و ازلو اخ تم تچر گمراہ کم ان نش بیس پان تہ گمراہ بہا یہ فرمو علمان تلہ علمان تلہ رب اس قیامت اوے کریں اوتر تہ کریں گزارش گل زنڈ ہے پن اولاد دی تو کا سان ذریعہ گھس نہیں نشانی پور گھن اس گھ دپ نا کم سے کم مے تر پن اولاد یہ مے علم دین دت اس مے علم دین دشو علم دی لیکن دین علم دیو پن اولاد ترو کت اللہ کی کست خدا صاحب وچ خبر کم نظر جس آز پن جگر کھونڈ دی دینس ہے ضرورت چھسا کن چھسن چھسا کن کتا چھس تھی وچو کتا چھس تھی سوچو پنہ جائیں لہٰذا کرو پن جگر گوش پیش کم خطر دین خطر وچ حظ دنیا سے دن اللہ پاک سہ نہ تہند چند نیران نہ میانہ چند نیران کان دپ شاید ہے ول سا ہے علماء کرام شاید سنس موسس پہ پکان نہیں چھو تھی دھوکہ اگر اللہ پاک کنس روپے لاگان چھ کن تہ جائیں دین کامین دین دارن صلحان علماء کرام اولیاء کرام ہندس مطلب کن تہ خدمت من تہندس من یہ اللہ تعالیٰ سن تمس پہ کرم تہ احسان ولہ چھس کرم تہ احسان ورنہ ربس چھنا طاقت یل تمس دین آئی سہ سوز غب من کن سوز نا سوز غب من اسے خوش قسمتی سن اس کرو پن اولاد پیش ان خاطر یہ فرمو بیا نشانی وہ یہ حرام زمان اور زمان گز بڑ کس گز بڑ زمان گز بڑ ہے زمان گز بڑ یہ کیوں گو فرمو اس پہ بجرس من اخ انسان امس من بنیادی چیز گھن نمبر اخ بجرس من انسانس سستی کیا یہ یعنی سہ چاقو چوبند چھ روزان بجر کہ وجہ سی اہن یل سہ ہمتی اسس سہ طاقت اسس اڑجہ کمزور اچھن لائٹ کمزور اس وتن بہنس من کام کرنے من اوہ یل سجدس تھی وسان یہ بچور امس اتھ پہر لگان چھسنا لگان تھود وتنس بجر اخ خاصیت سستی اور بجر بیاک خاصیت بمار چھ پہ اخ عزر گھن بیاک عزر اخ مختلف چیز آوار دن پہ پہ زمان گز بڑ یہ کیوں گو زمان گز بڑ فرماون زمان گز بڑ مطلب کہ تیتھ زمانہ لکن آ سستی زبردست کیا سر کمچ بجر سستی نا تم آل دینی کامین ہند کیا سکھ نا بالکل آسک نا مال چنانچہ اس بارہا ون دپان حض تہجد پڑھا بہ مگر تھود ہیکن ات کیا علاج وچ ات ما کر تعویز کی تعویز ما کر کی حضرت تھانوی رحمۃ اللہ علیہ پرسو حضرت سستی
وَمَنْ يُتَرِّ بَيْتَ مِسْبَعِ كِيَانَسَةَ دِينَ وَيَزْبَعَ بَيْزْمَا دَبَسْ سُسْتِيكَ أَيْ كِيَ الْعَاجَ دَسَازَرَ كِيَ إِنَّهُ شَلَوْ كِيَ تَعْبَيْنَ دَبَسْ सुस्ती का एक ही इलाज है क्या है वो चुस्ती है और दूसरा कोई इलाज ही नहीं है इसलिए पानी जिंदगी में क्या शान है चुस्ती का सिलसिलस में बस ये चुन हेचने की जरूरत क्या चुस्ती कत पड़ी जैसे सैर नहीं पाई वनक शर्ट उर तु बुस पांचतजी अड़े पंचा अड़े शठ अड़े पांसठ ये सुबह पांसठ वरी नहीं दह पंद वरी वल तो तक बचपन पंचा वरी ये दुकानदार गई कंटिन्यू ये یہاں تو گھن دکان پہ چستی سے آپ سستی ہت آگو وی کت روز دو دو کر پکی جب ون ہند پہ لیکن کنٹنیو کن کر باغ زمین اس زمیندار زمینداری سے پتمے ترہو ژتجی ور پہ سن مل ماج کر کر گو اچھا ہچنی ضرورت کی چستی کت ون دنیا کم یم آئی کران تمہیں آئی کرنی کم کم یہ فرمو زمان گھس بڑ یعنی سستی یہ لکن دینی عمال کرنس من اور یہ بڑ خطرناک دود کس سستی اللہ علامہ اننا اعوذ بک من الکسل خدایا بچے کم نش سستی نش سستی آئی مکلو اتے روز انا سستی آئی وانگ پڑک بیہی تو چھو اتی چھن وتھینی یہ کیا پڑ کیا سستی چھس اس لیے سستی نے مونیش مونگو پنا دویم کیا چھ زمانہ بڑ گسن مطلب ونو ہمیشہ من بیماری بجرس مزن انسانس اتے پڑ من انسان روحانی بیمار کم بیمار نافرمانی گنا پر یہ ہسا گس عام عام ہسا گس اس لیے اتن تہ سان خطر سبق کہ اس پہ نیک کم خطر چست روزن اور گناہ خطر پہ گھو سست گھن اس گھو گناہ کریں مقصد امہ جملکن یہ وین کس عمر البشر فنور اور انسان ہن زندگی ہسا گھن کم سہ سارے پہ انسان ہن زندگی کیا گھ کم اصل پہ پتہ انسان ہن وس گئی کم اگر ظہری الفاظ ظہری معنی نمو وقت اوتن ہت تہ کم مارا ون اتھی ات پیٹ تہ کم گھن آز کم آئی اور دم چمہ مراد انسان ہن عمر گھن کم انسان ہن عمرن ہن برکت گھ کم چنچ پوزی تی بتی حدیث پاک اتی جملہ زمان برکت سانو زٹھو یہ مختصر وس من کور تھی ہکان آج مطلب مس بہ پان امیک ودن ودن مے بھی اس کا رونا کور مے اردوس ترجمہ وچ کشر کم آئی مے بھی اسی کا رونا رو رہا ہوں کہ بایا کم اندر اس کم تھا استاد یا کم پیوان سن ٹورن دن مکلو اتن پندہ دہن تین ترن فکری گو کت لہذا بے برکتی آئے دن اس نظر من اسے بہرحال فرمو ات متعلق فرمو انسان ہز عمر کیا گھن کم یعنی برکت گھن کم ورنہ مفتی تقی صاحب سانی زمانہ کہ مجھے پرین دامت برکات ہوں اللہ پاک کرنے کو عمر برکت کی تمو لو قرآن پاک تفسیر ترے جلد سا ترے جلد اور شاندار انزو یمن اردو سے مناسبت چھو اردو ہو رو رزو نہیں کتاب انن کی اس کتاب میلو اسٹی چھو نیوم پریت یل تعلق چھو کنسی کنسی ستن تو اہل حقن ہندس اہل حقن ہندس جماعت سے تمو نے چھو پرسن پر کان کتاب چھن پرنی چھ آسن کوئی مس زہر آسن زہر آسن اور انسان سے شرپیو مکلو ایمان مکلو ایمان موت گس روحانیت موت گسس اسے مفتی تقی عثمانی صاحب ان اردو سے مناسبت سن سہ پو کہیں اگر نا دچن کھو تک تفسیر پریو سہ تمہیں آئی ترجم بن آج تین یہ تراجم لکھنے آمت تشریحات یہ مختصر حضرت تقی صاحب نمبر اکس پہ علمان ہند ون حضرت تک مز وچو تھی یل تھی وچو یل تین سور اینڈ گھن تک حضرت لکھان یہ کتن گو مکمل شاید کان سور مے یاد تقریباً سالم تفسیر حضرت لچھ مجھے جہاز کس سفرس مزے کت من پور ترشوے جلد قرآن پاک سورہ فاتحہ پہ سورہ ناسس تین سرسے ترہوانی پاران اس تمو تشریح تو ترجم تو مختصر تفسیر سہ کت لچھ صرف صرف جہازن من بس برکتس پہ کت کر جہازس کت دون گھنٹن کر کھول کیا حضرت لکھن فلان جائیں ہوائی جہازس میں پکن پکن گو الحمد للہ یہ سور مکمل فلان جائیں فلان جائیں بس من ازک زمان کی اعتبار تہ برکت اہل اللہ علمان برکت علمان برکت نیک انسان برکت اسے فرمو عمر ہن برکت گو اس پہ اور یہ کم سو یہ نیکی ست کم سی نیکی ست نیکی ستن عمر ہن برکت بہرحال وطن کس سنون وثمرات پنو وری وری گھن کم سہ گو یہ وری گھن کم یعنی برکت گھ
یُس حدیث پاکَس منٛز فرمووُکھ ٲخٕر زمان چیو نِشٲنی منٛز آسہِ ؤری پَکہِ تیوٗت تہِ زَن آسہِ رٮ۪تھ، رٮ۪تھ پَکہِ اَمہِ اعتبار تہٕ زَن آسہِ ہفتہٕ، ہفتہٕ پَکہِ اَمہِ اعتبار زَن آسہِ دۄہ، دۄہ پَکہِ اَمہِ اعتبار زَن آسہِ گَنٹہٕ، گَنٹہٕ پَکہِ اَمہِ اعتبار أکۍ اِنسانَن زٲج ماجہِ سٕنٛز تٔج یہِ آسہِ گَنٹہٕ. یہِ چھِ اَسہِ نظرِ، یہِ چھِ اَسہِ اورٕ فرمووُکھ مٮ۪وٕ گژھن کَم، کیٛاہ گژھن؟ مٮ۪وٕ گژھن کَم. اَتھ تہِ چھِ یِمَے زٕ تشریح، مٮ۪وٕ گژھن کَم، سیوٚدُے کَتھا کَم، سُہ تہِ چھِ أسۍ وٕچھان. مٮ۪وٕ تہِ چھُ کَم گژھان، یہِ تہِ چھِ وٕچھان. اور اگر نہٕ کَم گژھِ تہٕ ییٚمہِ ؤری زیادٕ چھُ آسان ریٹہٕ چھِ کَم گژھان. یہِ کَمِچ نِشٲنی چھِ؟ یہِ چھِ قیامت چیو نِشٲنیو منٛز. اور اَمیُک بُنیاد تہِ کیٛاہ آسہِ؟ اَمِچ بُنیاد تہِ چھُ ہوے، یہِ چھُ اللہ تعالیٰ دِوان سزا، بیبرکٔتی چھِ سزا، مالٕچ کٔمی یہِ کیٛاہ چھُ؟ یہِ چھُ سزا. یہِ چھُ اِفتٲری چیٖز، أسۍ ہٮ۪کو اللہ پاک سٕنٛز فرما بردٲری کٔرِتھ، اللہ پاک کٔرِتھ برکت. یہِ چھُنہٕ سارنٕے کیٚنٛہہ، یِمن نہٕ اعمال آسن تِہنٛدِس مٮ۪وَس آسہِ نہٕ برکت، نہیں نہیں نہیں، یا گژھِ کَمٕے، مقدارٕے گٔے کَم، یہِ فرموکھ یہِ تہِ ہسا گژھِ. یہِ تَمن تُہما وَیہِ تحمل عُمانا اُلٹہٕ گژھِ، یِم خیانت کَرَن وٲلۍ آسن تٔمِن سَمٕجھ نہٕ امانت دار، یِم امانت دار آسن تٔمِن سَمٕجھ نہٕ خیانت کَرَن وٲلۍ. اور یوٗت گژھِ یہِ پرٛوپَگنڈٕ، یُس یہِ دیانت دار آسہِ أمِس مانی نہٕ پَتہٕ کانٛہہ دیانت دار، یعنی تہِ تہِ تھاینَس تَمہِ تَمہِ آیہِ تھاینَس لُکھ لٔگۍ، کیٛازِ اَکثر آسن کھایَن، یُس وۄنۍ اَتھ منٛز اَکھ آسہِ امانت دار یا کَم کینٛہہ افراد آسن دَپن یِہِنٛدِ سۭتۍ چھِ اَسہِ کیٛاہ گژھان؟ اَرے پریشٲنی. یِتھ کٲٹھۍ آفِسَس منٛز چھُ آسان کانٛہہ رِشوَت نہ رَٹَن وول، اَکثر چھِ آسان رِشوَت رَٹَن وٲلۍ، تِمَن کوتاہ سُہ کھَران چِنہ چھِ خبر کَتیٛاہ چھِ وَنان، وَللہُ عالم صحیح چھا وَنان غلط چھا وَنان، لیکِن تِم چھِ پنٛنِس پانَس پرٛٮ۪زَنٛٹ کَران اَمہِ اعتبار کَتھ کَرنہٕ وِزِ. ہَتہٕ حظ کیٛاہ وَنَے، بہٕ حظ ٹھُکہوس اور کوٚتانٮ۪تھ ٹرٛانَسفَر، مےٚ نہ حظ دِتُکھ زِندگی منٛز کُنہِ جایہِ بیٚہنہٕ، کیٛاہ حظ یہِ، بہٕ ہَسا اوسُس امانت دار. گوٚو اگر یہِ پوٚز چھُ تٔمۍ سُنٛد یہِ وَنُن تیٚلہِ چھُ یِہوٚے معاملہٕ. فرمووُکھ خیانت کَرَن والٮ۪ن گژھِ پریشٲنی کٕہٕنۍ تہِ سۭتۍ، امانت دارَن سۭتۍ، لِہٰذا کَرن تِم رٔلِتھ مِلِتھ تَمہِ آیہِ پرٛوپَگنٛڈ سوشَل میٖڈیاہَس پرٛنٛٹَس پٮ۪ٹھ، ہاوَن تِم تَمہِ آیہِ ہاوَن، دَپَن أسۍ کیٛاہ چھِ تاز حِساب ہاوَن زَبردَس، وٕچھو حظ چاہے ییٚمہِ اِدارُک آسہِ، پرٛایویٹ آسہِ، گورمٮ۪نٛٹُک آسہِ، اِدار ہاوَن زَبردَس، نہ حظ سارنٕے دَسخت وَسخت چھِ کٔرِتھ، فِٹ ہَسا چھُ، حالانکہِ سُہ خیانت سۭتۍ بٔرِتھ. یِمو کوٚر تِمَن تہِ دِتِکھ پونٛسہٕ، یہِ لیٖکھِتھ چھُ تہِ چھُ لیٖکھِتھ اَپُز، یعنی یہِ کوٚرمُت چھُکھ سُہ چھُ الگ کارا، یہِ کاغذن پٮ۪ٹھ چھُ تُہۍ چھِو حظ فِکرِ تَران، یعنی یہِ عملن کوٚرُکھ سُہ چھُ الگ، لیکِن یُس کاغذس پٮ۪ٹھ چھُ سُہ چھُ کاغذس پٮ۪ٹھ چھُ ہاوان یِم پَنُن پان، یِم چھِ کران پیش، وٕچھو ہے أسۍ کوتاہ مَنان، ژونہِ ژونہِ چھُ حِساب، ہَتہٕ حظ دَہن پونٛسَن چھُ حِساب. فرماوان یہِ گژھِ معاملہٕ، لُکھ سَمجھن یِمٕے چھِ کٕم، ہے یِم چھِ ایٖماندار. اور یِم امانت دار آسن، یِم امانت دار تِمن آسہِ نہٕ اَمہِ آیُک ہیوٗ کَمالُک حِساب تھٲوِتھ کاغذی اعتبار، حالانکہِ تِم آسن امانت دار، لیکِن تِمن خلاف کَرن اَمہِ اعتبار عدالتس منٛز، ؤکیٖل کَرنَس پَنٕنہِ اعتبار، یِم کیٚنٛہہ چھِ اللہ پاک بَچٲیِن کیٚنٛہہ غلط قٕسمہٕ کیٚنٛہہ چِنانچہِ تَتہِ چھِ وَن، یَتھ چھِ کٲشِر وَنان سُہ تُلہٕ کُلِس اَلہٕ کُلِس تُلہٕ کُل بَناوُن، اول تُلہٕ کُلِس کیٛاہ بَناوُن، تہِ تہِ چھِ کَمال. یہِ گوٚو تہِ خیانت کَرَن وول یہِ سَمجھِ أمیٖن، اور أمیٖن یُس آسہِ سُہ کیٛاہ یی سَمجھنہٕ، فرمُک یہِ گژھِ آسُن، یہِ ہسا گژھِ. اَمہِ علاوٕ اَسہِ چھُ اَسہِ اِمتِحان کہِ أسۍ چھِنہ پَزی، أسۍ یُس نَفر اَمانت دار چھُ أسۍ گژھِ نہٕ تٔمِس لیبَل لگاوٕنۍ خیانتٕچ، سُہ اَتھ منٛز چھُ سَلو وَیہِ سا دَکُل کادِب وَیہِ کَتھ دَبہٕ صادِق. اور یُس یہِ اَبزور چھُ یی ماننہٕ پٔزیور، یُس پٔزیور چھُ یہِ کیٛاہ یی ماننہٕ، سُہ کیٛاہ گوٚو، یعنی پوٚز تہٕ اَپُز گژھِ تیوٗت رَلہٕ گَڑٕ، تیوٗت رَلہٕ گَڑٕ، حق تہٕ باطل گژھِ تیوٗت رَلہٕ گَڑٕ، سُنت تہٕ بِدعت گژھِ تیوٗت رَلہٕ گَڑٕ، حلال تہٕ حرام یی تیوٗت رَلہٕ گَڑٕ کَرنہٕ کہِ یہِ چھُ پَرزناوُن مُشکِل، حلال کیٛاہ چھُ تہٕ حرام کیٛاہ چھُ، بِدعت کیٛاہ گوٚو کُس چھُ تہٕ سُنت تہِ کیٛاہ چھُ، صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ، تمیٖزی مۄکلاونہٕ تَمہِ آیہِ، اور یُس غلط آسہِ تَتھ یی پیش کَرنہٕ اَصٕل پٲٹھۍ جاے. یہِ کٔرِو یِہوے پَکنٲیِو پھٲلٲیِو کُس، ہے اَسے دُنیا ووت وٕچھان اَپُز اَپزِس کوتاہ چھُ یِوان، اَہن حظ آز چھُ سٲلِم دُنیاہَس منٛز کُس چیٖز چھُ پَکان، مطلب یُس تُہۍ میٖڈیاہَس پٮ۪ٹھ چھُو بوزان پوٗرٕ دُنہِچہِ خبرٕ، نزدیٖکیو دوٗر یَپٲرۍ تُہۍ بوزان تَتھ منٛز کیٛاہ چھُ، ؤنِو نا تُہۍ بیٚکۍ بُزرگَن سُہ کیٛاہ پَک، سُہ کیٛاہ کَران بیٚکِس بُزرگَس، دوٚپمَس اخبار پَران، نَس کیٛازِ، دوٚپمَس اَتہِ چھُس پوٚز ژھانڈان کَمہِ منٛز،
اکوس پانم اخبار بیا اکاوز دم سی چیکات کن لطفا کات کن لوگ متو نه سه پوز چو چاره نیتی نه سه چه چه دم نه خدای کردنی رحم مدد کردنی اتی گوسی لگان لیکن مشکل چی تو چه از معامله اهل آمریکا یه میس وای داشت گارو سو بناو شهامون دنیا زیگه شو یه من اک طاقت چو مسلمان کری پور عالم اسمش کیم ادبار داشت گار کی ادبار پریزنت شنا کردن یه کیا شو پوز یوزن چو یس پوز چھ سو چھ اپوز یس اپوز چھ تمو لوگو اپوز مختلف دنیا ہس میں مختلف جے ہیں اس ور ایک سن ناو یہ چھ خبر کیتا کر ایک پریزنٹ وچھ سا اے یہ مسا چھ غلط یہ مسا چھ یم چھ دم چھ دہشت پسن یہ مسا بڑ دہشت گردی کرن اونو کی چیز دنیا ہس ہو کن آنا دانا اور پانی دہشت گردی تم بچپن پٹ کرن چھ ہز دائیں تک کیا زپن یہ انسانی حقوقن ہن تحفظ یمن میں یہ گو عالمی سطح پہ یل بون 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 نزدیک نزدیک پتہ یل پنہ ات بار تھی وچھو پزس کت پہ اپوز ابدس کت پہ یم سن زمین کت پہ اندن آو یم سن زمین کت پہ اندن آو کن غلط چھ اصل پہ اشپور پتہ یم سن نوکری کت پہ یم سن نوکری کت پہ یم اس کت پہ نقلی سرٹیفکیٹ تو پکنو ہم برو یم اوریجنل سے شے پہ کمی کی اتا تے نیرسا یہ سلم پائے اپوز پوز لیکن یہ سلم امی مقصد کیا گو اچھی امتحان اچھا پزس اپوز بناون ابزس پوز اگر یہ آس اچھا پگہ جواب کمس نش اس لیے سوچن چھ کان چیز کھٹس نہیں کی پرو کی گیس ویکسر الحرج وہو القتل اور قتل گیس عام ہوجس پاکس میں فرمو یود گیس عام پترنی فکری مارن والی سائز نے پئی بھی کیا چھس تمس دتک سو کیا چھ ونا سپائریش تھا ونا ہے فوٹو تروے سے رٹ سا ہے یا سوچ سے مارو تم چھ کی تم چھ آنند سورن سے گھر یا تم سن سو نوکر سرون مانو وہ چھ تن کھا چھ چاہے کم اعتبار گو تو مورو کیا ہز مورو تم سن پئی کیا ز امس مون کنس امس ون کمپنی امس ون زیٹھو امس ون کنس رٹ سا امس جوتا گراپ دتا ام مور ای ور بو کھیتس پاکس میس ماری تم سے اس نہ پئی می کیا ز مور او اس مار ناو تم سن بیچرس بالکل ہی پئی بکے پر یہ ایسا اور دنیا اس میں سیم شکل تم کے سمو جو وحتى تبنى الغرف فتتاول الله اخ نشاني ورما بيها سلاكي امه سالم بيلدينغ بناونس كي تي تي تعمير تي تي زيد زيد تعمير ده ده پور وو پور 50 كرور 10 كرور انو اداره پيت تل تل حالات لگ واتنه تي ونچ تم كنن تل تي وسن ناخه وجو پتہ چھ سہ مولویت ثہ کتہ سہ گوت گزارہ بزارو چھس نہ حالات لگ تیت بننے سیری چھ ونکس تم حالات پانی بیان آ یمن پونسہ ہو تم ترائے نہ ادا چاہے پریوٹ سہ ہوتا کنسی یا سرکاری ادارہ سہ ہوتا ترائے نہ اور بلڈنگ اشہ بنائی او تڑالس مز تیش بلڈنگ بنائی تو ورنہ گوئی گئیسی تائی تیش گئی مترا کر اور خارش کیا ہو جی چس کچو ہم بنو اکھ عجیب خیال چھ شیطان ترا اتن بناو سہ ایمائی پکے می آئی ہوتن بناو سہ ایمائی پک تعمیر چھ وچھان انسان تمہ آئی بنائی بنائی دہ وری وہ وری تہ بنائی کچھ بھی نہیں اور فرمو پتہ یم تعمیر کریں بڑ بڑ تعمیر کریں تعمیر کریں بڑ بڑ فتتا والا مقصد کیا آسک مقصد آسا آسک پتہ فخر کرن میون کمپلیکس ہند کھوت مضبوط میون ریسٹورنٹ ہم کھوت کمال می مسجد سائیں مسجد چھ سائیں مسجد چھ سائیں مسجد چھ زیادہ یوان کہن کھوت ہند کھوت فتطاول بجہ بلڈنگ آسن لیکن مقصد آس تم بلڈنگن پتہ کن فخر کیا فخر آس اور اکس حدیث پاکس مز فرمو کن کہ بیس حدیث پاکس مز یم انتہائی غربت مز آسن میانہ امتک گڑ رچھن وول جب رچھن وول ننگے پکن وول لباس بغیر تم ہسا بنائیں بجہ بجہ بلڈنگ اور پتہ کریں پانہ ونی فخر سو کیا گو ات فرماو امیر و غریب سری لگن کت کن پونس کتی غریب اچھے غریب یہ کم سی بنائے بلڈنگ سی گو گڑبڑ کری سانی راتوں رات پونس کنس کن تین کاغذ کن تین گاموک ملکک یم کی سا یہ کر تو یہ بنائے راتوں رات پنو پان کیا بنائے یہ کر سماگلنگ یہ کر خبر کیا یہ کر الگ الگ بجے کرس قتل لیکن حالت اس یہ گو امس اچانک امس مال ون کیا کران فرما یہ ہسا گیس ہتس پاکس مز فرمو وحتى تحزن زوات الاولاد وتفرح العواقر فرمو گور یتائی ہسا گیسے
یم زن اولاد واجنی ماج آسن شیر واجنی ماج تم آسن غم زده کیا آسن اور یم بی اولاد آسن تم آسن خوش سو کیا گو فرماون یم زن یم شیر واجنی آسن یم کیا آسن پریشان حالانکہ نچی یز بڑ نعمت اولاد انسان چھو دبن یگسم حاصل لیکن یمن باس مصیبت ہی اولاد یہ کیا اس باس سو شاز اس وچھن اوے چھ تھاون اڑا کوئی اکوئی کین نہ أڑ تھا کچھ ز اکثر حالات رکے میں یہ یا زت نت اچھا اوڑ گام من کن جائے آس تمہ آئی کھن ورنہ کیا ز مطلب کیا گو مش اولاد تھا سی غم گسان کمس امس ماجہ کیا گسان اتہ آو ماجہ ہند تذکر مالس ماجہ امس اولاد تھان سی کیا گسان غم گسان اور آن ول کیا اور آن ول خوش سہ کت پہ ون آئی نی تمہ انداز کہ حالات کشیر مز لیکن شروع گئی چلو یا جملہ چھ پور بظاہر سانہ معاشرت مز گھنہ لیکن نبر پور کہ پن پان خوبصورت تھونے موجود کہ مے ہسا کورک ترہ ورش بہ گھس شٹھن تم باسن کت ترہ ورش بہ گھس ینگ نظر یہ خوبصورت نظر یہ گھس میں متاثر تو مے کیا فائدہ پہ تیل پلو لاگن مے کیا فائدہ تیل سن لاگن مے کیا فائدہ یم سنڈل لاگن تو بنیار یپ ویل پہ دماغس مز مے گھس لوگ وچن بہ کمہ آئی چھس لاگن کر اس لیے سہ پن سکن بچا خاطر تازگی بچا خاطر کیا وی کر خاندر کران لیکن پتہ جوڑ نیون تعی کر تو بہت گا وی فلحال جوانے باسن اس تو حال بچہ چنا اڑھن دہن ورین بچ تاون دنیا حالات پندہن ورین اور کشیر مز تم شروع گمت ٹھیک اگر چھ پندہن ورین شن ورین لیکن یہ تو گو شروع وری زو وری نسا فلحال اس کیا تھا بچے خاندر کیا کور بابا یہ فرمو اولاد نہ تھاون واجنی کیا آسن تم کیا آسن تم آسن خوش یہ فرمو ویزار البغی والحسد والشح اور ظلم حسد بخل گئی سام ویہلک الناس لکن مز بچ تباہی اکھ اکس مارن ویقتل الکذب ویقل الصدق اپوز گھس زیادہ پوز گھس کم وحتی تختلف الامور بین الناس تاکہ ہر ہر مسلس پہ کریں لوگ پانی ونی اختلاف اس چیز نے اختلاف تہ یعنی لوٹ چیز تب پہ کریں جھگڑ اور نہ مان یہ نہ مان یہ تیوت بنا عزت مسلہ بنائے نا پہ لکٹن لکٹن چیزن اختلاف اختلاف کر کر اچھا ویت تبل ہوا نفسنی خواہشات پت پت پکان ویقزاب زن یہ چھ اک چیز ہم واضح اس لیے ونم نا تم کی ویقزاب زن اور کر انداز سی فیصلہ کم سن کر بس یہ اخت انداز سی فیصلہ سہ کیا گو انداز یعنی ان علم علم آس نی وچھ ات مجھے سیری اس چاہے مفتی بغیر علم اگر فیصلہ کر یہ قیامت چی نشانی مز اگر عالم بغیر علم فیصلہ کر معلوم چھس نا ام باوجود کیا کور چاہے اوقاف کن جائیں فیصلہ کر چاہے دارو افتاح کن جائیں کان چیز فیصلہ کر مڑ دادم فیصلہ کر اب فرما حدیث پاکس من فیصلہ کر والن ترے قسم فیصلہ کر والن کس قسم فرمو اخ آس جنت آسن جہنمس اخ آس جنت کم حض آس کس حض آس جنت کم آسن جہنمس فرمو سہ فیصلہ کر وول یمس معلوم اس فیصلہ کیا یعنی یمس علم اس امہ چیز یت سہ فیصلہ کرنے گو اور حق اس معلوم پتہ کورن فیصلہ حق مطابق یہ آس کت مز جنت من بیاکھ انسان یمس حق اس معلوم کیا اس حق اس معلوم لیکن حق معلوم آس باوجود کورن فیصلہ نا حق فرمو یہ آس کت مز کس گئی ز تریم فرمو یمس حق اس معلوم یمس حق اس ام کور معلوم آس بغیر فیصلہ یہ وق یہ چیز ہمس سو دن نظر ہمس معلوم لیکن یمس اس درو کت یہ درو فیصلہ کرنے اہن یہ درا زمین لکن زمین فیصلہ کرنے ولی ہمس دمو یوت تو یمس کیا دمو رشتہ چون یہ دپان اہن ہے ہے تاری نی کہین تاری علم بغیر اس لیے وق چیز فرمو اکثر ہسا ہن انداز سان فیصلہ کرنے بہرحال یہ آئی کی چیز مزید چیز ات اندر یم زن قیامت چی نشانی مز بیان اللہ پاک بچن تمو تمام چیزوں نش یم نش نبی علیہ الصلاۃ والسلام یم پیشن گوئی کرت یسان چھ میری امت گھس ام نش رکن اللہ پاک دین ون بوزت عمل کرنک توفیق وآخر دعوانا ان الحمد للہ رب العالمین